پنُن فرزند یکہٕ تنہا۔ دپان میدانِ کربلا اوس گفتگو چلان دۄن شہیدن درمیان۔ اکھ جناب علی اکبر، بیٚیہِ جناب ابوالفضل عباس۔ دپان جناب علی اکبر چھُ ونان، پگاہ نیرٕ میدان گۄڈٕ بہٕ۔ جناب ابوالفضل عباس دوٚپُس، اے شہزادٕ، پگاہ نہٕ گۄڈٕ ژٕ میدان کینٛہہ، تِکیٛازِ چانہِ پٮ۪نہٕ سورِ گاش ہلنہٕ سۭتۍ۔ دوٚپنَس، اے میٛانہِ آبہٕ، تیٚلہِ کُس؟ دوٚپُس، پگاہ نیرٕ گۄڈٕ بہٕ۔ دوٚپنَس، اے میٛانہِ بابہٕ، ژےٚ کیٛاہ ووٚنُتھ؟ ژٕ چھُکھ وَنان بہٕ، میونُے یوت آبٕے اَتھِ۔ مگر ییٚلہِ ژٕ بیٚہکھ پگاہ میدانِ کربلا، میٲنِس بابس سۭتۍ شہداء حقس قبرس تھم، تَمہِ ساتہٕ چھِ صبحِ عاشوٗر پٮ۪ٹھ عصرِ عاشوٗر تام شہداء تُلٕنۍ۔ مگر ییٚلہِ تنہا اوس سید شہداء، اَتھن منٛز چھُ جناب علی اصغر، آلو دیُتُن فرات کُنتھ۔ دوٚپنَس، میٛانہِ وفادار، یا مےٚ چھُ تجہیز و تکفین کرُن، مےٚ چھُ جناب علی اصغر ساوُن۔ دپان ووتُن پانو، تُہۍ گوم اَتہِ۔ وۄنۍ چھِ دَپان خیمہٕ گاہ گژھا کِنہٕ یہِ دبراوَن، دفناوَن؟ مگر جناب رباب دَپان، دَپان چھَس، میٛانہِ علی اصغر، دُنہِکٮ۪ن بچن تہٕ ژےٚ چھے اَکٕے فرق۔ دُنہِکٮ۪ن بچن ہا ییٚلہِ دۄد چھُ ژٹان، تِمن چھِ تَمہِ پٲٹھۍ گرِ کھٮ۪وان کینٛہہ میوٗٹھ۔ ییٚلہِ یِم وَدن، ییٚلہِ وَدِ یہِ بچہِ، أمِس دِمو میوٗٹھ۔ مگر جناب رباب چھِ دَپان، میٛانہِ جناب علی اصغر، ژےٚ نا ژوٚٹوے نہٕ دۄد، بلکہِ ژےٚ ژوٚٹوے حلقے نازنیٖن۔ دَپان وَنان اوس أمِس شودا، دوٚپنَس، میٛانہِ پتہٕ یُتھ نبا۔ وفادار ما چھِ؟ دَپان گۄڈٕنیُک دۄہ چھُ۔ اَدٕ کیٛاہ کوٚرُن؟ دَپان محبو اَدٕ پانے۔